اللہ تعالیٰ پانے فرماوان، "انما اموالکم و اولادکم فتنہ"۔ یہِ مال، یہِ اولاد چھُ تۄہہِ خٲطرٕ اکھ آزمٲیش اکھ۔ اگر صحیح استعمال کرکھ، یہِ روزی ذخیرہ آخرت۔ اگر نہٕ صحیح استعمال کرکھ، یہ آپ کے لیے امتحان۔ انسانس گوٚژھ نہٕ جٲہِل بنُن کینٛہہ۔ انسانس پزِ پوٗرٕ پٲٹھۍ فالو کرُن یہِ اسلام ونان چھُ۔ اس میں باپ ناراض ہو جائے، اس میں بیوی ناراض ہو جائے، کوئی کمپرومائز نہیں۔ کیونکہ لا طاعة لمخلوق فی معصیة الخالق۔ آز چھِ عجیب و غریب سٲنۍ نوجوان کیٛاہ کران؟ سوال کران۔ مسلمان نوجوان، ایجوکیٹڈ، مگر تِتھۍ سوالات کران، تِمو چھِ آسان فالو کٔرمٕتۍ سوشل میڈیاہس منٛز تِم عٲلِم، یِمن نہٕ عٲلِم ہٮ۪کو أسۍ ؤنِتھ کینٛہہ، تِم چھِ تِہنٛدٮ۪ن ذہنن منٛز زہر بران، ییٚمہِ سۭتۍ تِہُنٛد ایمان کیٛاہ چھُ آسان؟ رخصت گژھان۔ محترم معزز سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ماہ رمضان سپدیو اختتام پذیر۔ ییٚلہِ ماہ رمضان شروع سپدیو، اسہِ بوٗز ساروٕے کہِ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلمو کہِ تمام شیاطین چھِ یِوان قٲد کرنہٕ، بلکہِ رِوایتن منٛز آمُت کہِ فرشتن چھُ یِوان حُکم دِنہٕ، دُنیاہس منٛز یتھ جایہِ تہِ کانٛہہ شیطان آسہِ، سُہ کٔرِوُن قٲد۔ یہِ قٲد چھُ یِوان امہِ موٗجوٗب کرنہٕ تاکہِ مسلمان روزِ نافرمانیو نِش محفوٗظ، أمۍ سٕنٛز عبادت، أمۍ سٕنٛز روزٕ، أمۍ سٕنٛز تراویح، یہِ گوٚژھ نہٕ اتھ منٛز غفلتُک شکار گژھُن کینٛہہ۔ لیکن تمہِ پتہٕ تہِ چھِ کینٛہہ کوتٲہی، غفلت انسانس نِش گژھان۔ تمیُک وجہ چھُ بیٛاکھ دُشمن چھُ انسانس سۭتۍ ہمیشہِ، سُہ گوٚو أمۍ سُنٛد نفس۔ اور نفس تہِ چھُ بُرٲیین ہُنٛد حُکم کران۔ اللہ تعالیٰ فرماوان، "ان النفس لامارۃ بالسوء"، کہِ نفس تہِ چھُ بُرٲیین ہُنٛد حُکم کران۔ الحمدللہ ثم الحمدللہ، ییٚلہِ شیطان بنٛد گوٚو، واریاہ مسلمان آیہِ اطاعتس کُن، عبادتس کُن۔ مگر یہِ شیطان چھُ، ییٚلہِ ژٔنٛدٕر اَتھِ چھُ یِوان شوالُک، یہِ چھُ یِوان بیٚیہِ یَلہٕ ترٛاونہٕ۔ اور اَمہِ پتہٕ چھُ یہِ پننہِ کامہِ پٮ۪ٹھ بیٚیہِ، پننہِ ڈیوٹی پٮ۪ٹھ بیٚیہِ کھڑا سپدان اور مسلمان بندس گمراہ کرنٕچ کوٗشش کران۔ آزٕچ کتھٕچ یُس موضوع چھُ، یہِ چھُ یِہوٚے کہِ شیطان کِتھ کٔنۍ چھُ انسانس ڈالان، شیطان کم حربہٕ چھُ استعمال کران، شیطان ہُنٛد پھنٛدٕ باز، یہِ کم پھنٛدٕ چھُ انسانس خلاف استعمال کران۔ أتھۍ پٮ۪ٹھ کرو انشاءاللہ آز گفتگو۔ اور امی موٗجوٗب ژٲر مےٚ آز اکھ آیت کریمہ یۄس مےٚ تۄہہِ برونٛہہ کَنہِ تلاوت کٔر، "زین للناس حب الشہوات"۔ گۄڈٕ کرو أسۍ امیُک ترجمہٕ انشاءاللہ، امہِ پتہٕ کرو امِچ تشریح۔ اللہ تعالیٰ فرماوان، "زین للناس حب الشہوات"، زینت آیہِ دِنہٕ لوٗکن ہٕنٛدِ خٲطرٕ نفسٲنی خواہشاتن ہٕنٛدِس محبتس، من النساء، یعنی زنانن ہُنٛد محبت، یہِ آو مزین کرنہٕ، والبنین، شُرٮ۪ن ہُنٛد محبت، یہِ تہِ آو مزین کرنہٕ، والقناطیر المقنطرہ، واریاہ جمع کرنہٕ آمُت مالُک محبت، سۄن تہٕ چٲنٛدۍ، والخیل المسومہ، نشاندار گُرۍ، والانعام، چاروٲے، ووٗنٛٹھ تہٕ تیٖر، والحرث، بیٚیہِ زراعت۔ اللہ تعالیٰ فرماوان، "ذلک متاع الحیاة الدنیا"، اے لوٗکو، یہِ سورُے یُس اتھ آیت کریمس منٛز آو بیان کرنہٕ، یہِ چھُ سورُے ناپائیدار دُنیٲوی زندگی ہُنٛد اکھ سامان اکھ۔ واللہ عندہ حسن المآب، اللہ تبارک و تعالیٰ ہس نِش چھےٚ رٕژ جاے واپس گژھنٕچ۔ اتھ منٛز کوٚر اللہ تبارک و تعالیٰ ہن گۄڈٕنیُک لفظ استعمال، زین للناس، زینت آیہِ دِنہٕ، مزین آو کرنہٕ لوٗکن ہٕنٛدِ خٲطرٕ نفسٲنی خواہشاتن ہُنٛد محبت۔ زینت کتھ چھِ أسۍ ونان؟ زینت چھِ أسۍ ونان یُس چیٖز أنٛدرٕ اکھ آسہِ، نیٚبرٕ آسہِ بیٛاکھ۔ باہر سے کچھ اور ہو، اندر سے کچھ اور ہو۔ أسۍ چھِ سٲری وٕچھان، ییٚلہِ أسۍ کُنہِ چیٖزس رینوویشن چھِ کران، گاڑِ ڈینٹ چھُ لگان، پتہٕ چھِس رنگ کران، مکانس چھِ آسان دیوار خستہٕ گٔمٕتۍ، اَمہِ پتہٕ چھِ أسۍ اَتھ رنگ کران۔ یہِ چھِ أسۍ یہِ زیٖنت دِوان اور نیٚبرۍ کِنۍ چھُ باسان واریاہ زیادٕ اصل تہٕ نوٚو، لیکن أنٛدرٕ چھِ آسان حقیٖقت بدل۔ یا کانٛہہ انسان چھُ میک اپ کران، أنٛدرٕ چھِ آسان أمِس شکل الگ، نیٚبرٕ کِنۍ چھِ باسان الگ۔ یِتھے کٔنۍ چھُ اللہ تبارک و تعالیٰ فرماوان، یُس دُنیٲوی زندگی ہٕنٛدۍ یِم سٲری ساز و سامان چھِ، یہِ چھُ آمُت مُزین کرنہٕ۔ یِتھ کٔنۍ یہِ نیٚبرٕ کِنۍ باسان چھُ، یِتھ کٔنۍ چھُنہٕ أنٛدرٕ۔ اور توے فرموو اللہ تبارک و تعالیٰ ہن قرآن مجیدس اندر، یِم خواتین، یِم زنانہٕ أکِس جنتیس یِن پگاہ جنتس اندر عطا کرنہٕ، تِمن خٲطرٕ کوٚر اللہ تعالیٰ ہن استعمال، "لهم فيها أزواج مطهرة"۔ یِمن جنتین خٲطرٕ آسن پگاہ پاکیزہ خاندارنہِ۔ پاکیزہ کیازِ آو استعمال کرنہٕ؟ تِم زنان آسن نیٚبرِم گندگی نِش تہِ پاک تہٕ أنٛدرِم گندگی نِش تہِ پاک۔ کیٛاہ مطلب؟ دُنیاہس منٛز یۄس خاتوٗن چھِ آسان، أمِس چھِ آسان ظٲہری کینٛہہ لوازمات، یِم اَسہِ سارنٕے پتہ چھِ، کینٛہہ گندگی۔ اَمیُک شِکار چھِ آسان، بٲطنی طور پر تہِ چھِ آسان یہِ گندگین اندر مبتلا، مثلاً خاندار سٕنٛز نافرمٲنی، ناشُکری، بے صبری، یِم سٲری چیٖز چھِ آسان أمِس خواتیٖن اندر آمٕتۍ جمع کرنہٕ۔ الا ماشاء اللہ، کانٛہہ چھُ آسان اللہ تبارک و تعالیٰ سٕنٛز نیک خاتوٗن، سُہ چھُ آسان یِمو بُرٲیی نِش پاک۔ مگر یُس پگاہ جنتس اندر خاتوٗن یی عطا کرنہٕ أکِس جنتیس، تٔمِس نہ آسہِ ناپٲکی ظٲہری طور پر، نہ آسہِ بٲطنی طور پر۔ تہٕ فرماوان، گۄڈٕنیُک چیٖز یُس مُزین آو أمِس اِنسانس خٲطرٕ کرنہٕ، ییٚمہِ سۭتۍ شیطان أمِس ڈالان چھُ، سُہ گوٚو من النساء، اکھ زنان اکھ۔ ساروی کھۄتہٕ برونٛہہ ییٚلہِ اِنسان شیطانس ڈالُن آسہِ، شیطان چھُ دپان، یہِ کرن بہٕ گُمراہ، یہِ بھٹکاون بہٕ، یہِ ڈالن بہٕ، سُہ چھُ پنُن گۄڈٕنیُک تیٖر استعمال کران خاتوٗن۔ یہِ چھُ أمِس مُزین کٔرِتھ، خوٗبصوٗرت بنٲوِتھ اِنسانس برونٛہہ کُن پیش کران، اور اِنسان چھُ أمۍ سٕنٛدِس محبتس منٛز مُبتلا گٔژھِتھ، پتہٕ چھُنہٕ أمِس صحیح تہٕ غلطس منٛز فرق باسان۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "النساء حبائل الشیطان"۔ یِم زنان چھِ، یِم چھِ شیطانن ہُنٛد جال، یہِ چھُ شیطانن ہُنٛد پھنٛدٕ۔ یِتھ کٔنۍ اکھ اِنسان گاڈٕ چھُ رٹان، جانور چھُ رٹان، یِمن خٲطرٕ چھُ یہِ مُختٔلِف پھنٛدٕ استعمال کران۔ اور پھنٛدٕ لگٲیِتھ چھُ گاڈ تہِ رٹان، یہِ جانور تہِ رٹان۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، شیطان ییٚلہِ ایٖمانس پٮ۪ٹھ حملہٕ کران چھُ، شیطان ییٚتہِ اِنسانس نافرمان بناونٕچ کوٗشِش چھُ کران، یہِ چھُ مُزین کٔرِتھ پیش کران أمِس خاتوٗن۔ اور اکھ مشہوٗر مثل چھُ، "حبك شيء يعمي ويصم"۔ ییٚلہِ ژٕ کٲنٛسہِ چیٖزس سۭتۍ سخت تریٖن محبت چھُکھ کران، یہِ چھُ ژےٚ اوٚن تہِ بناوان تہٕ زوٚر تہِ بناوان۔ یعنی پتہٕ چھُکھ نہٕ ژٕ أچھو سۭتۍ صحیح تہٕ غلطس منٛز فرق ہٮ۪کان کٔرِتھ، کنو سۭتۍ ہٮ۪کان چھُکھ نہٕ ژٕ بوٗزِتھ کینٛہہ، ییٚمہِ سۭتۍ ژٕ ہٮ۪کہٕ ہکھ صحیح تہٕ غلط پرٛزنٲیِتھ۔ حسن بن صالح چھُ اکھ مشہوٗر محدث اکھ، یوٗت زبردست محدث، امام بخاریَن تہِ چھِ أمۍ سٕنٛدۍ اقوال نقل کٔرمٕتۍ، لیکن یُس یہِ قول چھُ، یہِ جملہٕ چھُ، تِم چھِ فرماوان، یہِ چھُنہٕ بخاریَس منٛز کینٛہہ، لیکن حسن بن صالح محدث فرماوان، شیطان سُنٛد اکھ جملہٕ چھُ، سُہ چھُ ونان شیطان، "ان النساء"، یِم زنان چھِ، یِم خواتین چھِ، یِم چھِ "نصف جندی"، یہ میرا نصف لشکر ہے، "وسہمی"، میری تیر ہے، "ارمی بہا"، میں اسی تیر سے لوگوں کا شکار کرتا ہوں، "ولا اخطا"، اور میرا نشانہ غلط نہیں بیٹھتا۔ مطلب کیا؟ کہ میون یہِ سورُے لشکر چھُ، تتھ منٛز چھُ کُنی زٔنۍ نصف لشکر میون کُس؟ خاتوٗن۔ اور فرماوان، یہِ شیطان سُنٛد جملہٕ، یہِ ونان برونٛہہ کُن کہ یُس یہِ تیٖر چھُ میون، یہِ چھُ یِہوٚے کۄس؟ خاتوٗن۔ "ارمی بہا"، بہٕ چھُس نہٕ گوٗلۍ ووٗلۍ چلاوان، بم دھماک وغیرہ چھُس نہٕ لگاوان، میں جو تیر استعمال کرتا ہوں، وہ اسی عورت کو استعمال کرتا ہوں، "ولا اخطا"، اور بیٚیہِ چھَنہٕ مےٚ نشان لگاونس منٛز غلطی تہِ گژھان۔ اس لیے اللہ تعالیٰ کٔرِن حفاظت، اللہ تعالیٰ کٔرِن حفاظت۔ ییٚلہِ اللہ تبارک و تعالیٰ ہس تہِ کانٛہہ منٛدچھاوُن چھُ آسان، شیطان تہِ چھُ یژھان، یہِ کرن بہٕ گمراہ، یہِ کرن بہٕ برباد، أمۍ سُنٛد عزت کرٕ بہٕ ختم، سُہ چھُ أمۍ سٕے خاتوٗن کیٛاہ کران؟ استعمال کران۔ یہِ خاتوٗن چھُنہٕ پتہٕ تھاوان اِنسانس کُن، أمۍ سُنٛد عزت، أمۍ سُنٛد سورُے چھُ مِٹان یہِ دُنیاہس اندر۔ سورہ یوسفس اندر اللہ تبارک و تعالیٰ فرماوان یِمن زنانن متعلق، "إن كيدكن عظيم۔" کینٛہہ مفسرین فرماوان، اللہ تعالیٰ ہن فرمو، اے زنانو، تُہُنٛد مکر و فریب تہٕ چال چھِ بڑٕ خطرناک۔ ییٚلہِ اللہ تعالیٰ ہن شیطان سٕنٛز چال بیان کٔر، تتٮ۪تھ ووٚنُن، "إن كيد الشيطان كان ضعيفا"، شیطان سٕنٛز چال چھِ بڑٕ کمزور۔ کیٛاہ چھےٚ؟ بڑٕ کمزور۔ اگر مومن ایمان وول آسہِ، أمِس آسہِ پختہٕ ایمان، اتٮ۪تھ چھُنہٕ شیطانس چلان کِہیٖنۍ۔ شیطان سٕنٛز چالہِ کیٛاہ آو وننہٕ؟ یہِ چھِ کمزور۔ مگر زنانہِ ہٕنٛز چالہِ کیٛاہ آو وننہٕ؟ "إن كيدكن عظيم"، تمہاری چال، تمہارا مکر و فریب بڑا عظیم ہے۔ اس لیے تُہۍ وٕچھِو، تُہۍ واریاہ آزٕ جیلن منٛز چھِ سڑان تِم اِمنٕے خٲطرٕ۔ اکھ زنان چھِ پننِس خاندارس قتل کران، کمہِ موٗجوٗب؟ امی موٗجوٗب۔ خاندار زنانہِ ماران امی موٗجوٗب۔ کیٛاہ شیطانن چھُ آسان أمۍ سٕنٛدِس دِلس منٛز کُس تیٖر ترٛوومُت، کمہِ تیٖرِ سۭتۍ شِکار آسان کوٚرمُت أمۍ؟ زنانہِ ہٕنٛدِ ذٔریعہٕ۔ اس لیے گوٚژھ ہمیشہِ پناہ منٛگُن خۄدایَس، پننٮ۪ن دُعاہن منٛز گوٚژھ یہِ دُعا شٲمِل تھاوُن، "ربا، مجھے عورتوں کے فتنوں سے کیا رکھ، محفوظ رکھ۔" ٹھیٖک چھا حض؟ تہٕ گۄڈٕنیُک تیٖر کُس چھُ استعمال کران اللہ، شیطان؟ ماہِ رمضان پتہٕ کُس؟ زنان استعمال کٔرِتھ انسانس بھڑکاوان۔ دوٚیِم فرمووُکھ اللہ تبارک و تعالیٰ ہن، "والبنين"، بیٚیہِ چھُ دوٚیِم یُس یہِ حربہٕ چھُ استعمال کران انسانس بگاڑنہٕ خٲطرٕ، سُہ گٔے أمۍ سٕنٛدۍ شُرۍ۔ کیٛاہ گٔے؟ شُرۍ۔ اللہ تعالیٰ پانے فرماوان، "إنما أموالكم وأولادكم فتنة"۔ یہِ مال، یہِ اولاد چھُ تۄہہِ خٲطرٕ اکھ آزمٲیش اکھ۔ اگر صحیح استعمال کرکھ، یہِ روزی ذخیرہ آخرت۔ اگر نہٕ صحیح استعمال کرکھ، یہ آپ کے لیے امتحان ہے۔ یہ آپ کو کیا کہے گا؟ کہیں کا نہیں رکھے گا۔ یہِ ترٛٲیی نہٕ ژےٚ کُنی، نہ روزکھ ژٕ دُنیا، نہ روزی ژےٚ ٲخرت۔ توے چھِ أکِس انسانس آزمٲیش، ییٚلہِ انسان صُبحٲے ووٚتھ فجر نماز ادا کرنہٕ خٲطرٕ، أمِس چھُ لرِ یا بیٚکِس کمرس منٛز پنُن شُر تہِ شۄنٛگِتھ۔ یہِ درٛاو پانہٕ نماز پرنہٕ خٲطرٕ، أمۍ کوٚر نہٕ پنُن بچہٕ ہُشار کِہیٖنۍ۔ پتہٕ درٛاو بچہٕ صُبحٲے ڈیوٹی، یہِ درٛاو دُکانس، أمۍ اوٚن شامس یا رٮ۪تہٕ پتہٕ اوٚن أمۍ تنخواہ۔ تنخواہ وٕچھِتھ یا ضروٗرتُک چیٖز وٕچھِتھ گوٚو مول خۄش، آ، تہِ تہِ چھا میون بچہٕ چھُ کماوان۔ مگر صُبحٲے یُتھُے أمۍ فجر نماز ترٛٲو، یُتھُے أمۍ عشاء نماز ترٛٲو، أمۍ سٕنٛدِس یتھ پیشٲنی پٮ۪ٹھ آیہِ نہٕ بل تہِ کِہیٖنۍ، گیٚنۍ تہِ آیہِ نہٕ أمِس کِہیٖنۍ۔ زانُن گوٚو، یہِ چھُ اولاد کی محبت میں گرفتار ہو چکا ہے اور شیطان اس کو گمراہ کر رہا ہے۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، "إن الولد"، مصنف ابن شیبہ غالباً روایت، مصنف ابن شیبہ غالباً روایت، "إن الولد مجبنة ومبخلة ومجهلة ومحزنة۔" فرمو نبی اکرم صلی اللہ علیہ وسلم، یہِ اولاد چھُ پننِس مٲلِس بُزدِل تہِ بناوان، یہِ چھُ أمِس بخیل تہِ بناوان، یہِ چھُ أمِس جٲہِل تہِ بناوان، یہِ چھُ أمِس غمگیٖن تہِ کران۔ گۄڈٕنیُک لفظ کیٛاہ فرمووُکھ؟ مجبنہ۔ یہِ کِتھ کٔنۍ چھُ أمِس بُزدِل بناوان؟ أمِس چھُ پتہ، میون بچہٕ چھُ ڈاکٹر، میون بچہٕ چھُ انجینئر، میون بچہٕ چھُ بڑا ایک تاجر ہے، یہِ چھُ مےٚ کمٲیِتھ انان۔ اگر بہٕ أمِس سختی کرٕ، اسلام کر فالو، نماز پر، ٹھیٖک چھا، نیکن ہٕنٛز صحبت کر اختیار، علماء کرامن نِش گژھ، بزرگانِ دیٖنن نِش گژھ، تِمن نِش ہیٚچھ دیٖن، دیٖنس پٮ۪ٹھ کِتھ کٔنۍ چھُ یِوان پکنہٕ۔ یہِ ما گژھِ میون بچہٕ ناراض، یہِ کڑِ مےٚ گرِ نٮ۪بر۔ اور جو مجھے اس سے فائدہ مل رہا ہے، وہ اس فائدے سے میں کیا ہو جاؤں گا؟ محروم ہو جاؤں گا۔ گوٚو یہِ بنیو بُزدِل۔ أمِس یہِ کٔمۍ بنوو بُزدِل؟ پنٕنۍ اولاد، أمۍ سٕنٛز اولاد سٕنٛز محبت۔ یہِ چھِ بُزدِلی چھِنہٕ آسان صرف مٲدانس منٛز۔ ییٚلہِ انسان اسلامس خٲطرٕ لڑِ، بُزدِلی، وہ بُزدِلی مراد نہیں ہے، بُزدِلی یہاں پر گھر کی بُزدِلی مراد ہے۔ یہِ انسان، یہِ بچہٕ چھُ أمِس مٲلِس کیٛاہ بناوان؟ بُزدِل بناوان۔ یہِ چھُ یوٗت بُزدِل بنان، یہِ چھُنہٕ ہٮ۪کان أمِس ؤنِتھ تہِ، یہِ بچہ ژٕ چھُکھ میون گوٚبرا، ژٕ چھُکھ غلط کران، چون طور طریٖقہ چھُنہٕ صحیح۔ ژٕ ییٚلہِ بازرٕ کِنۍ پکان چھُکھ، کالج چھُکھ گژھان، یونیورسٹی گژھان، مےٚ آیہِ چٲنۍ شکایت، ژٕ نہ چھُکھ صحیح طور طریٖقس منٛز اسلام فالو کران کینٛہہ، چانہِ نظرِ نہ چھَنہٕ صحیح کینٛہہ، چٲنۍ کَن نہ چھِنہٕ صحیح کینٛہہ، ژٕ نہ چھُکھ موبایل صحیح استعمال کران کینٛہہ۔ کیازِ کہِ أمِس چھُ آسان اولاد سُنٛد محبت، أمۍ سُنٛد مالُک محبت، یہِ چھُنہٕ أمِس ہٮ۪کان کِہیٖنۍ تہِ ؤنِتھ۔ یِتھ کٔنۍ چھُ یہِ بچہٕ أمِس کیٛاہ بناوان؟ بُزدِل بناوان۔ دوٚیِم چیٖز کیٛاہ فرموو؟ ومبخلة، یہِ چھُ أمِس بخیٖل تہِ بناوان۔ اللہ تعالیٰ ہن اوس مٲلِس مال دیُتمُت، مالٕکۍ تقاضہٕ چھِ اسلامک بنان کینٛہہ کہ آپ کو زکوٰۃ دینی ہے، آپ کو خرچ کرنا ہے، مگر یہِ چھُ پننِس بچہٕ سٕنٛدِس محبتس منٛز یوٗتاہ گرفتار، یہِ چھُ صرف صُبحٲے تہِ ونان بچہٕ، شامس تہِ ونان بچہٕ، کہ أمِس چھُ نہ پگاہ خانٛدر کرُن، أمِس خٲطرٕ گوٚژھُم آسُن بینک بیلنس جمع، پگاہ گوٚژھُم نہٕ گژھُن یہِ دربدر کِہیٖنۍ۔ یہِ چھُ سورُے مال کران جمع أمۍ سٕنٛدِ خٲطرٕ، زکوٰۃ تہِ چھُنہٕ دِوان کِہیٖنۍ، صدقہٕ و خیرات تہِ چھُنہٕ کران کِہیٖنۍ، أمِس پٮ۪ٹھ چھُ آسان حج فرض گوٚمُت، یہِ چھُنہٕ حج وقتس پٮ۪ٹھ تہِ کران کِہیٖنۍ۔ نتیٖجہٕ چھُ نیران کہِ یِم فرٲیض أمِس اسلام أمِس پٮ۪ٹھ عائد اوس کران، مالٕکۍ فرٲیض، مالی حقوق، یہِ چھُ یِمو حقوقو نِش کیٛاہ گژھان؟ محروم گژھان اور یہِ چھُ بخیل بنان۔ ترٛیٚیِم فرمووُکھ، یہِ اولاد چھِ مٲلِس ماجہِ بنان کیٛاہ بناوان؟ مجہلۃ، جٲہِل۔ مٲلِس چھِ پتہ میٲنۍ بچن کٔر غلطی، میون بچہٕ چھُ غلط، مگر بچہٕ سُنٛد محبت چھُ یوٗتاہ کہِ میون بچہٕ گوٚژھ نہٕ، أمِس گٔژھ نہٕ بے عزتی گژھٕنۍ کِہیٖنۍ۔ یہِ چھُ تَمہِ پتہٕ تہِ ونان، میٲنِس بچس چھَنہٕ غلطی کِہیٖنۍ، ہُمِس چھِ غلطی، میون بچہٕ چھُ پاک تہٕ صاف۔ اور ژوٗرِم چیٖز فرمووُکھ، ومحزنۃ، یہِ چھُ أمِس غمس منٛز تہِ مُبتلا کران۔ مٲلۍ کٔر نہٕ بچپنس منٛز أمِس بچس صحیح تربیت کِہیٖنۍ، صحیح ذہن سٲزی کِہیٖنۍ۔ یہِ ووٚننس نہٕ کِہیٖنۍ کہِ اسلام کوٗتاہ عظیٖم چھُ، اسلامس پٮ۪ٹھ پکنہٕ سۭتۍ کوٗتاہ چھُ اللہ تبارک و تعالیٰ نوازان، بلکہ ایسے چھوڑ دیا۔ پگاہ یُتھُے یہِ بوٚڑ گوٚو، یہِ لوٚگ غلط صحبتس منٛز، یہِ لوٚگ چرس چیٚنہِ، براؤن شُگر استعمال کرنہِ، یہِ لوٚگ شراب چیٚنہِ، ییٚمہِ سۭتۍ أمۍ سُنٛد عزت، مٲلۍ سُنٛد عزت چھُ یہِ برباد بازرس منٛز کران۔ یہِ چھُ پننٮ۪ن گرِکٮ۪ن ہُنٛد عزت برباد کران۔ اور یِتھ کٔنۍ چھِ أمۍ سُنٛد مول موج پوٗرٕ زندگی کیٛاہ؟ غمس اندر مُبتلا گژھان۔ مگر تتھ منٛز چھِ بچس تہِ غلطی، لیکن زیادٕ پتہٕ زیادٕ غلطی کٔمِس چھِ آسان؟ مٲلِس ماجہِ۔ گوٚو اس کو غم کے اندر بھی مبتلا کرتا ہے۔ اس لیے انسانس گوٚژھ نہٕ جٲہِل بنُن کینٛہہ، انسانس پزِ پوٗرٕ پٲٹھۍ فالو کرُن یہِ اسلام ونان چھُ۔ اس میں باپ ناراض ہو جائے، اس میں بیوی ناراض ہو جائے، کوئی کمپرومائز نہیں، کیونکہ لا طاعة لمخلوق فی معصیة الخالق۔ فرموو نبی اکرم صلی اللہ علیہ وسلم، رب سٕنٛدِ نافرمٲنی اندر چھِنہٕ کٲنٛسہِ ہٕنٛز اطاعت جٲیز، سُہ چاہے پنُن اولاد ٲسۍتن، سُہ چاہے پنُن ڈوٚم ٲسۍتن، سُہ چاہے پنٕنۍ خاندانی ٲسۍتن۔ أسۍ چھِ آز جہالتٕکۍ شکار۔ کیٛاہ چھِ أسۍ؟ جہالتٕکۍ شکار۔ توے فرموو نبی اکرم صلی اللہ علیہ وسلم، فرموو، فقیہ واحد اشد علی الشیطان من الف عابد۔ کہِ أکِس شیطانس چھُ اکھ عٲلِم، اکھ فقیہ ڈالُن واریاہ زیادٕ مُشکِل گژھان، لیکن 1000 عابد تہٕ زاہد ڈالٕنۍ تٔمِس خٲطرٕ کانٛہہ مُشکِلا کٲم؟ یعنی 1000 عابد ہیٚکہِ سُہ آرام سان ڈٲلِتھ، لیکن اکھ عٲلِم ڈالُن چھُ تٔمِس خٲطرٕ کیٛاہ گژھان؟ مُشکِل گژھان۔ أسۍ چھِ آز جہالتٕکۍ شکار۔ کیٛاہ چھِ أسۍ؟ جہالتٕکۍ شکار۔ علامہ ابن عبد البر علیہ رحمہ، یِم چھِ مالکی المسلک، زبردست عالم۔ جامع العلم والبیان چھِ أمۍ سٕنٛز کِتاب اکھ، اَتھ منٛز چھِ یِم بیان کران کہِ اَکہِ دۄہ ووٚن شیطان ہُنٛد چیلو شیطانس، دوٚپنس، ییٚلہِ عٲلِم مران چھُ، تَمہِ ساتہٕ چھُ ژےٚ بڑٕ خوشی گژھان، مگر ییٚلہِ زاہد مران چھُ، عابد مران چھُ، تَمہِ ساتہٕ چھُنہٕ تیوٗت خۄش گژھان۔ دوٚپنس، تۄہہِ چھُو نہٕ وُنیُک تام کتھ فِکرِ تٔرمٕژ، وَلہٕ بہٕ ہاوو تۄہہِ پریکٹیکل۔ بہرحال، نی أمۍ یِم سٲتھی پنٕنۍ سۭتۍ أکِس عابدس نِش، یُس صرف عبادت اوس کران، یُس صرف کیٛاہ اوس کران؟ عبادتٕے یوت، علم ولم اوس نہٕ تٔمِس نِش کِہیٖنۍ۔ اچھا، یہِ گوٚو أمِس اِنسٲنی شکلہِ اندر برونٛہہ کَنہِ پیش۔ دوٚپنَس، مےٚ وَن تہٕ اکھ چیٖز، زٔمیٖن آسمان کوٗتاہ بوٚڑ چھُ؟ دوٚپنَس، واریاہ بوٚڑ۔ دوٚپنَس، اگر اکھ اوٚن اِنسان اَنوُن، ییٚمِس 5 یا 6 فُٹ ہایٹ آسہِ، یِژٕے ہایٹ تھاوُن، کیٛاہ یہِ زٔمیٖن و آسمان ہٮ۪کوا أسۍ أمِس أنِس منٛز بٔرِتھ؟ زاہدن، أمۍ عبادت گُزارن ووٚننس، یہِ چھُ نامُمکِن۔ یہِ کیٛاہ چھُ؟ نہ، اللہ تعالیٰ ہیٚکیٛاہ یہِ أمِس منٛز بٔرِتھ؟ دوٚپنس، نہ، یہِ کِتھ کٔنۍ ہیٚکہِ بٔرِتھ؟ یوٗت بوٚڑ آسمان، یوٗت بوٚڑ زٔمیٖن، یہِ ہیٚکیٛاہ أکِس 5 فُٹ اِنسانس پٮ۪ٹھ منٛز کیٛاہ گٔژھِتھ؟ دٲخٕل گٔژھِتھ۔ تہٕ درٛاو یہِ۔ شیطانن ووٚن پنٕنٮ۪ن چیلن، میں نے اس کو کفر کے اندر کیا کیا؟ گرفتار کر لیا۔ کیٛازِ؟ اللہ تعالیٰ چھُ نا قادر، سُہ ہیٚکہِ نا کینٛہہ تہِ کٔرِتھ، مگر تٔمِس ما اوس علم؟ سُہ گوٚو شکس اندر مبتلا۔ لہذا دوٚپنس، بوٗز سا، یہِ ڈالُن کوٗتاہ چھُ آسان تہٕ سہل۔ آز کیٛاہ چھُ؟ آز چھِ عجیٖب و غریٖب سٲنۍ نوجوان کیٛاہ کران؟ سوال کران۔ مسلمان نوجوان، ایجوکیٹڈ، مگر تِتھۍ سوالات کران، تِمو چھِ آسان فالو کٔرمٕتۍ سوشل میڈیاہس منٛز تِم عٲلِم، یِمن نہٕ عٲلِم ہٮ۪کو أسۍ ؤنِتھ کینٛہہ، تِم چھِ تِہنٛدٮ۪ن ذہنن منٛز زہر بران، ییٚمہِ سۭتۍ تِہُنٛد ایٖمان کیٛاہ چھُ آسان؟ رخصت گژھان۔ فرموو نبی اکرم صلی اللہ علیہ وسلمو، ٲخر وقت واتہِ، یتھ منٛز صبحٲے اکھ انسان مومن آسہِ، شامس کیٛاہ آسہِ؟ کٲفر۔ شامس آسہِ مومن، صبحٲے کیٛاہ آسہِ؟ کٲفر۔ یہِ تہِ آسہِ نہٕ فکرِ توٚرمُت کہِ میٲنِس ذہنس منٛز کٔمۍ ترٛوو یہِ زہر، یہِ شکوک۔ کیٛازِ اگر ایٖمانس منٛز ذرا برابر تہِ شک و شبہ آو، ایٖمان گوٚو رخصت۔ پتہٕ گوٚو یہِ شیطان أکِس عٲلمس نِش، دوٚپنس یِہوٚے بعینی یِہوٚے سوال۔ کیٛاہ ووٚننس؟ کہِ اکھ اوٚن چھُ 5 یا 6 فُٹ، یہِ زٔمیٖن و آسمان، اتھ تھاوو یِہوٚے برابر، اتھ منٛز کرو نہٕ سایزس منٛز کانٛہہ تہِ کٔمی۔ کیٛاہ یہِ چھا مُمکِن کہِ اللہ تعالیٰ ہیٚکہِ یوٗتاہ بوٚڑ سایزُک یہِ زٔمیٖن و آسمان أمِس أنِس منٛز بٔرِتھ؟ دوٚپنَس، کیٛازِ نہٕ؟ "إذا قضى أمرا فإنما يقول له كن فيكون۔" ییٚلہِ اللہ تعالیٰ ہَس کانٛہہ چیٖز آسان چھُ کَرُن، سُہ چھُ کیٛاہ وَنان؟ کُن، سُہ چھُ گژھان۔ حالانکہ اللہ تعالیٰ چھُنہٕ کُن وَننُک تہِ محتاج، بلکہِ اَمیُک مطلب چھُ اللہ تعالیٰ کَرِ اِرادٕ، سُہ چیٖز چھُ گژھان۔ شیطان درٛاو اَتہِ، پَتہٕ ووٚنُن پنٛنٮ۪ن چیلَن، وٕچھِو سا، عٲلِم ڈالُن کوٗتاہ مُشکِل چھُ اور جٲہِل ڈالُن کوٗتاہ آسان چھُ۔ تہٕ لہذا فرمووُکھ، شیطان چھُ گۄڈٕنیتھ حربہٕ استعمال کران زنانن ہُنٛد، دوٚیِم چیٖز کٔمِس چھُ استعمال کران؟ شُرٮ۪ن۔ مگر ییٚتٮ۪تھ گوٚژھ نہٕ کٲنٛسہِ اِنسانس یہِ چیٖز ذہنس منٛز بِہُن کہِ یُس عابد آسہِ، سُہ چھُ ناکار، یا عٲلِم آسہِ، سُہ چھُ واریاہ بوٚڑ کینٛہہ۔ نہ، بیلنس چھُ دۄنوَے چیٖز۔ علم تہِ گوٚژھ آسُن، زُہد تہٕ تقویٰ تہِ گوٚژھ آسُن۔ امام مالک علیہ رحمہ فرماوان، امام مالک، تِم فرماوان، "من تصوف ولم يتفقه فقد تزندق۔" ییٚمۍ اِنسانن صرف فقہ ہیوٚچھ، علم ہیوٚچھ اور تصوف اوسُس نہٕ، اللہ تعالیٰ سٕنٛز معرفت ٲسٕس نہٕ دِلس منٛز، شریعتس پٮ۪ٹھ اوس نہٕ عمل کران، فقد تزندق، سُہ بنیو زندیق، یہِ گژھِ پانہٕ تہِ گُمراہ، یہِ کرِ لوٗکن تہِ گُمراہ۔ اور فرموو، "من تصوف"، ییٚمۍ وۄنۍ کیٛاہ کٔر؟ صوفیت کٔرٕن اختیار، صرف کٔرٕن عبادت، "ولم يتفقه"، اور تٔمۍ کوٚر نہٕ فقہ، علم ہیٚچھُن نہٕ کِہیٖنۍ، فقد تفسق، یہِ بنیو فاسق۔ کیٛازِ یہِ ہیٚکہِ نہٕ شریعتس پٮ۪ٹھ عمل کٔرِتھ، بیٚیہِ ییٚمۍ صرف علم ہیوٚچھ۔ "من تفقه ولم يتصوف"، ییٚمۍ صرف فقہ اختیار ہیوٚچھ اور تصوف ہیٚچھُن نہٕ، یہِ گژھِ فاسق، یہِ کرِ نہٕ شریعتس پٮ۪ٹھ عمل کِہیٖنۍ۔ یہِ کرِ باقین تہِ گُناہن اندر مبتلا، پانہٕ تہِ چھُ۔ "ومن جمع بينهما فقد تحقق"، ییٚمۍ فقہ تہِ کوٚر حٲصِل اور صوفیت تہِ کوٚرُن اختیار، علم تہِ اوسُس، عبادت تہِ ٲسٕس، فقد تحقق، یہِ چھُ محقق اور یہِ چھُ سُہ نفر ییٚمِس تُہۍ پنُن شریعتُک کانٛہہ تہِ مسلہٕ ہیٚکِو یہِ مطلب پرٛژھِتھ اور أمِس ہیٚکِو فالو کٔرِتھ۔ ترٛیٚیِم چیٖز فرمو قرآن مجیدن کہِ ماہِ رمضان پتہٕ یا عام اوقاتن منٛز کُس حربہٕ چھُ اکھ شیطان مسلمان ڈالنہٕ خٲطرٕ، گمراہ کرنہٕ خٲطرٕ اختیار کران؟ تتھ فرمو اللہ تبارک و تعالیٰ ہن، "والقناطير المقنطرة من الذهب والفضة والخيل المسومة والأنعام والحرث۔" سُہ مال یُس اِنسانن جمع چھُ آسان کوٚرمُت، سۄن یا چٲنٛدۍ، یِتھَے کٔنۍ نِشان دار گُرۍ، یِتھَے کٔنۍ چاروٲے یَتھ منٛز اوٗنٹ آسن، تیٖر آسن، یِتھَے کٔنۍ فرموو زِراعت۔ یِم چھِ تِم چیٖز یِمو سۭتۍ اکھ اِنسان گُمراہ چھُ گژھان، اور ییٚلہِ گوٚو تیٚلہِ، ییٚلہِ یہِ یِمن سۭتۍ ضروٗرت کھۄتہٕ زیادٕ تعلق چھُ آسان تھاوان۔ اللہ تعالیٰ چھُ فرمان، "ذلك متاع الحياة الدنيا۔" یِم سٲری چیٖز ہا چھِ دُنیاہُک ناپائیدار زندگی ہُنٛد کیٛاہ اکھ سامان اکھ۔ سامان مطلب کیٛاہ گوٚو؟ سامان مطلب کیٛاہ گوٚو؟ سامان کتھ چھِ ونان؟ یُس اِنسانس فٲیدٕ دی، امہِ کھۄتہٕ زیادٕ تعلق گوٚژھ نہٕ آسُن اتھ سۭتۍ۔ شاہ ولی اللہ محدث دہلوی علیہ رحمہ فرماوان، "ایک ہوتی ہے ضرورت، ایک ہوتی ہے محبت۔" یُس یہِ دُنیاہی سازا سامان اللہ تعالیٰ ہن اتٮ۪تھ بیان کوٚر، یہِ ہیٚکہِ تیٚلہِ، ژٕ ہیٚککھ تیٚلہِ اللہ تعالیٰ سُنٛد وفادار بٔنِتھ، ییٚلہِ یِم سٲری چیٖز ژٕ کتھ حدس تام استعمال کرکھ؟ ضروٗرت کِس حدس تام۔ ژےٚ چھی پَلو ہٕنٛز ضروٗرت، پَلو اَن۔ ژےٚ چھی خانٛدر کرنٕچ ضروٗرت، ژٕ کر۔ ژےٚ چھی بیٚیہِ کانٛہہ چیٖز اَنُن گرِ ضروٗرت، اَن سا۔ مگر اَمہِ برٛونٛہہ پَنُن تعلق اَتھ سۭتۍ بڑاوُن کہِ دیوانہ بن جانا اَمہِ چیٖزُک۔ ہپٲرۍ گٔے بانگ، ژٕ چھُکھ تجارتسٕے منٛز، ژٕ آکھ نہٕ نٮ۪مازِ کِہیٖنۍ، گویا کہ دل میں محبت بیٹھ چکی ہے۔ اگر ژٕ زٔمیٖن ڈوٗرِس پٮ۪ٹھ چھُکھ، ہپٲرۍ گٔے بانگ، گوٚو ژےٚ چھی زِراعتُک محبت دِلس منٛز ژامُت۔ اگر ژےٚ گرِ اولاد چھِ، ٹھیٖک چھا، یِمن سۭتۍ چھُکھ آسان گِنٛدان، ہپٲرۍ گٔے بانگ، ژٕ آکھ نہٕ مسجد کِہیٖنۍ، گویا آپ کے دل کے اندر اولاد کی محبت گر چکی ہے۔ تہٕ محبت چھُ صرف کٔمِس، کٔمۍ سُنٛد حق؟ حضرت اللہ جل شانہ۔ متاع، متاع چھُ دپان معموٗلی حظ، کینٛژھا وقتس خٲطرٕ کیٛاہ کرُن، فٲیدٕ اختیار کرُن، ضروٗرت حدس تام، امہِ پتہٕ نہٕ اتھ سۭتۍ تعلق تھاوُن۔ علامہ ابن العمار علیہ رحمہ، تِم چھِ لینگویجٕکۍ امام، یعنی عربی زبان چھِنہ آسان، اَمِکۍ امام۔ تِم چھِ فرماوان، دپان، متاعُک مطلب سمجھاوو بہٕ تۄہہِ۔ دوٚپُن، اَکہِ دۄہ گوٚو اکھ نفر اکھ گامس کُن، گامس منٛز چھِ آسان فصیح زبان یِوان وننہٕ، تتہِ چھِنہٕ آسان ملاوٹ ولاوٹ۔ توے ییٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہِ آے حوالہٕ کرنہٕ حلیمہ سعدیس، کیٛاہ تتھ ٲسۍ زٕ مقصد؟ اکھ، گامُک آب و ہوا چھُ آسان پیور، دوٚیِم چیٖز یُس تتہِ ماجہِ زبان چھِ آسان، مادری زبان چھِ آسان، مدر لینگویج، سُہ ہیٚچھِ ہے تتہِ اصل پٲٹھۍ۔ دپان، ییٚلہِ نفر گام گوٚو، یہِ مطلب ژھارنہٕ خٲطرٕ کہِ متاع کتھ چھِ ونان، دپان، اتہِ وُچھ أمۍ اکھ بچہِ ونان پننہِ ماجہِ، دوٚپنس، "جاء الرقيم، جاء الرقيم وأخذ المتاع وتبارك الجبل۔" مطلب کیٛاہ گوٚو اَمیُک؟ بڑٕ فصیح زبانہِ منٛز سمجھو أمۍ۔ دوٚپنس، "جاء الرقيم"، کتا آیا، حالانکہ کلب تہِ چھِ استعمال کران عربی پٲٹھۍ، مگر تٔمۍ کٔر فصیح زبان استعمال۔ جاء الرقيم، کتا آیا، وأخذ المتاع، اس نے سامان لیا۔ اتٮ۪تھ کیٛاہ چھُ سامان، مطلب سُہ وَنہٕ بہٕ وٕنی۔ ترٛیٚیِم چیٖز، وتبارك الجبل، اور کتا پہاڑ پر چڑھ گیا۔ اَمہِ پتہٕ چھُ یہِ نفر وَنان أمۍ سٕنٛدِ ماجہِ، یُس یہِ أمۍ لفظ دوٚیِم استعمال کوٚر، وأخذ المتاع، متاع کیٛاہ گوٚو؟ دوٚپنَس، متاع چھےٚ پَے کیٛاہ گوٚو؟ ییٚلہِ أسۍ چوٗلَس پٮ۪ٹھ کیٛاہ چھِ تھاوان؟ بانہٕ تھاوان چھِ، یا گیس چوٗلَس پٮ۪ٹھ بانہٕ تھاوان، ییٚلہِ سُہ تَتان چھُ، پَتہٕ کیٛاہ أسۍ استعمال کران؟ پَلو، یَتھ أسۍ وَنو أسۍ تٕژھ، ییٚمہِ سۭتۍ أسۍ سُہ تُلان چھِ، أتھۍ چھِ وَنان متاع۔ ؤنۍ تو مےٚ، اَسہِ منٛز کُس چھُ اَتھ تٕژھِ سۭتۍ محبت کران؟ چھا کران کانٛہہ محبت؟ متاع مطلب گوٚو یِہوٚے کہ وہ ہمیں ضرورت کے وقت کام آتا ہے، وہ کپڑا، وہ کتے نے لے لیا، اس سے کوئی محبت نہیں کرتا۔ یِتھَے کٔنۍ چھِ یِم سٲری چیٖز یَتھ آیتِ کریٖمَس منٛز بیان آمٕتۍ کرنہٕ، یِم چھِ تِم چیٖز ییٚمہِ سۭتۍ تُہۍ فٲیدٕ تُلِو دُنیاہَس منٛز۔ کٕہٕنۍ تہِ اعتراض چھُنہٕ اِسلامَس، مگر اَمہِ کھۄتہٕ زیادٕ تعلق اَتھ منٛز تھاوُن، سُہ دیوانہٕ گژھُن اور کُنہِ تہِ حدس تام کیٛاہ کرُن، پننہِ ایٖمانُک سودا کرُن، یہِ چھُ اِنسان سٕنٛدِ بربادی ہُنٛد کیٛاہ بنان؟ پتہٕ سبب بنان۔ اور یاد گوٚژھ تھاوُن، یہِ شیطان چھُ کھُلم کھُلا دُشمن۔ أمۍ ترٛٲے نہٕ پیغمبر تام تہِ، پیغمبرن تک آ گیا، پیغمبرن تام تہِ ووت یہِ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بخاریس منٛز چھِ روایت، فرمووُکھ کہ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ رٲتۍ کیُتھ نٮ۪ماز پران۔ شیطان آو برونٛہہ کُن اور أمۍ اوٚن پانس سۭتۍ نار، تاکہ نبی اکرم صلی اللہ علیہ وسلم کرِ نٮ۪ماز خراب۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر نٮ۪ماز کمپلیٹ، اَمہِ پتہٕ روٚٹُکھ یہِ شیطان۔ کیٛازِ نبی اکرم صلی اللہ علیہ وسلم طاقت کیٛاہ اوس؟ اللہ اکبر۔ تَمہِ پتہٕ فرموو نبی اکرم صلی اللہ علیہ وسلمو کہ مےٚ آو ذہنس منٛز حضرت سلیمان علیہ الصلوۃ والسلام سُنٛد دعا، کیٛاہ؟ رب اغفر لی وہب لی ملکا لا ینبغی لأحد من بعدی۔ رۄبا، مےٚ دیٖزِ سۄ سلطنت، سۄ حکوٗمت یۄس نہٕ مےٚ پتہٕ کٲنٛسہِ تہِ دِکھ۔ تِمن کیٛاہ ٲس؟ شیطانن پٮ۪ٹھ تہِ حکوٗمت، ہواہس پٮ۪ٹھ تہِ حکوٗمت۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، مےٚ تھوو تِہنٛدٮ۪ن الفاظن ہُنٛد لاج، نتہٕ چھِ میٲنۍ حکوٗمت یِمن پٮ۪ٹھ۔ اس لیے ترٛوو مےٚ یہِ شیطان پتہٕ یَلہٕ۔ مےٚ کَرے دِلس منٛز اِرادٕ، یہِ گنٛڈن بہٕ مسجد نبی اکرم صلی اللہ علیہ وسلم یُس پِلر چھُ اَتھ سۭتۍ، اور کل اس کے ساتھ بچے کھیلتے۔ تو کس کے پاس آ گیا؟ نبی اکرم صلی اللہ علیہ وسلم۔ حضرت نوح علیہ الصلوۃ والسلامس متعلق چھُ، ییٚلہِ تِم سوار ٲسۍ کران نایہِ منٛز، تِم افراد یِمو تِمن پٮ۪ٹھ کیٛاہ اوس اَنُن؟ ایمان اوٚنمُت۔ اَمہِ ساتہٕ آو شیطان۔ اور اَمہِ پتہٕ ووٚن نوح علیہ الصلوۃ والسلام یِمن، اے شیطان، وٕنکیٚس تہِ بخشِتھ مےٚ ژےٚ یِم اللہ تعالیٰ سٕنٛدۍ بندٕ۔ 950 ؤرین کٔر مےٚ محنت، صرف اوٚن ایمان 60 افرادو۔ کٔژو؟ وٕنکیٚس تہِ آو ژٕ مےٚ ڈالنہٕ؟ دوٚپنَس، نہ، بہٕ آس نہٕ آز یِم ڈالنہِ کینٛہہ، البتہ بہٕ آسَے ژےٚ پنٕنۍ شکل ہاونہِ۔ اَمہِ پتہٕ چھُ نوح علیہ الصلوۃ والسلامس وَنان، وۄنۍ وَن تہٕ مےٚ اکھ چیٖز، ژٕ کِتھ کٔنۍ چھُکھ اِنسان ڈالان؟ دوٚپنَس، پانٛژو چیٖزو سۭتۍ، ترٛےٚ وَنَے، زٕ وَنَے نہٕ کینٛہہ۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل حضرت نوح علیہ الصلوۃ والسلامس پٮ۪ٹھ، اے نوح، أمِس وَن، مےٚ چھِنہٕ ترٛےٚ بوزٕنۍ کینٛہہ، مےٚ وَن تِمے زٕ یِم زٕ یژھان چھُکھ وَنُن۔ أمۍ ووٚن، نہ، مےٚ وَن سا تِم زٕ۔ دوٚپنَس، دِل چھُو نہٕ مانان کینٛہہ، لیکن ژٕ چھُکھ اولو العزم پیغمبر، وۄنۍ وَنَے۔ دو چیزیں میں استعمال کرتا ہوں جن سے میں انسان کو گمراہ کرتا ہوں۔ اکھ گٔے حرص، بیٚیہِ گوٚو حسد۔ کیٛاہ گوٚو؟ اکھ حرص تہٕ پتہٕ ووٚننَس، یُس چون مول چھُ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، سُہ کوٚڑ مےٚ جنتہٕ منٛز حرصہٕ موٗجوٗب۔ ییٚلہِ مےٚ تٔمِس قسم دیُت کہِ ژٕ اگر ییٚمہِ کُلیُک مٮ۪وٕ کھٮ۪کھ، ژٕ روزکھ ہمیشہِ کتھ منٛز؟ جنتس منٛز۔ گٔے نا حرص اکھ؟ اور تٔمۍ کھیوٚو یہِ، اور اس کو میں نے جنت سے نکال دیا، سُہ ڈول مےٚ۔ اور میں نے جو اس کی نافرمانی کی اللہ تعالیٰ کی، سجدہ نہیں کیا، مجھے آدم کا حسد تھا۔ کیا تھا؟ حسد تھا۔ ییٚمِس انسان سٕنٛدِس دِلس منٛز زٕ چیٖز آسان، کیٛاہ آسہِ؟ حرص، لالچ، دوٚیِم چیٖز حسد، تٔمِس خٲطرٕ چھُ یہِ سمجھُن کہِ اب مجھے شیطان، مجھے آرام سے کیا کرے گا؟ یِم چھِ شیطان سٕنٛدۍ تِم تیٖر، یِم تِم جال، یُس اتھ منٛز گوٚو، سُہ ہیٚکہِ نہٕ امہِ منٛز نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ اور یاد گوٚژھ تھاوُن، شیطانن چھُ ووٚنمُت قرآن مجیدس اندر، لَأَقْعُدَنَّ لَهُمْ صِرَاطَكَ الْمُسْتَقِيمَ۔ بجے کٔژ حض؟ لاسٹٕچ کتھ ونہٕ بہٕ۔ شیطانن چھُ دوٚپمُت، میں بیٹھ جاؤں گا راستے میں ان کو گمراہ کرنے کے لیے۔ علامہ رازی علیہ رحمہ فرماوان، اتٮ۪تھ کوٚر نہٕ شیطانن استعمال کینٛہہ کہ بہٕ روزٕ کھڑا۔ یُس کھڑا چھُ آسان، سُہ ہیٚکہِ کُنہِ ساتہٕ ڈٔلِتھ تہِ۔ یُس کُنہِ جایہِ بیٚہوان چھُ، سُہ چھُنہٕ توٚتام تھوٚد وۄتھان، یوٚتام نہٕ سُہ پنٕنۍ کٲم کیٛاہ چھُ کران؟ کمپلیٹ کران۔ لہذا وہ ہمارا کھلا دشمن ہے۔ پتہٕ چھُ اللہ تعالیٰ ونان، تٔمۍ ووٚن، ثم لآتینہم، پھر میں ان کے پاس آؤں گا۔ کن کے پاس؟ اللہ کے بندوں کے پاس۔ من بین ایدیہم، سامنے سے، ومن خلفہم، کپٲرۍ؟ پٔتۍ کِنۍ، وعن ایمانہم وعن شمائلہم، دٔچھِنۍ تہِ کھووُر تہِ۔ اپٲرۍ کرکھ بہٕ یِم گمراہ۔ زٕ چیٖز گٔے تٔمِس مٔشِتھ ونٕنۍ، کپٲرۍ؟ اکھ گوٚو پیٚٹھۍ کِنۍ، بیٛاکھ گوٚو بٔنۍ کِنۍ۔ علماء کرام فرمان، علامہ رازی علیہ رحمہ فرماوان، اللہ تعالیٰ نے ان کو یہ دو جہتیں بھلا دی۔ کہ ہیٚرِم وَتھ روٗز نہٕ تٔمِس یاد، بٔنِم وَتھ روٗز نہٕ یاد۔ یہ اس اللہ تعالیٰ کی طرف سے پیغام ہے اپنے بندے کو۔ ییٚمہِ ساتہٕ تہِ شیطان ژےٚ ڈالنٕچ کوٗشِش کری، ژےٚ یِمن دِلس منٛز گُناہ کرنُک تصور مِلہِ، تَمہِ ساتہٕ چھِ ژےٚ بچنہٕ خٲطرٕ زٕے وَتہٕ۔ اکھ گوٚو بٔنِم وَتھ، اَمہِ ساتہٕ کر اللہ تعالیٰ سٕنٛدِس دربارس منٛز سجدٕ۔ کیٛاہ کر؟ بچ جاؤ گے۔ اور ایک راستہ اوپر کا ہے، ہاتھ اٹھاؤ اوپر، اللہ تعالیٰ سے مانگو، یا اللہ مجھے شیطان سے بچا۔ یِم زٕ وَتہٕ کٔرِو استعمال، انسان شیطان نِش بٔچِو۔ لہذا ماہ رمضانس منٛز ٲسۍ شیطان بنٛد۔ کیٛاہ ٲسۍ؟ أسۍ روٗدۍ الحمدللہ نماز پران، تراویح پران، قرآنٕچ تلاوت کران۔ تھوڑا بہت گٔے غفلت، کیٛازِ نفس چھُ سۭتۍ، وۄنۍ گٔے تِم یَلہٕ۔ کیٛاہ گٔے؟ یَلہٕ۔ لہذا وٕنکیٚس کرو ارادٕ کہِ شیطان کِتھ کٔنۍ چھُ انسانس ڈالان، تتھ منٛز کرو پانس حفاظت کرنٕچ کوٗشش۔ بیٚیہِ روزو انشاءاللہ جُڑِتھ قرآنس سۭتۍ، نمازن سۭتۍ، بزرگانِ دیٖنن سۭتۍ۔ اللہ تعالیٰ کٔرِن اسہِ حفاظت، سٲنِس ایٖمانس کٔرِن حفاظت، شیطان سٕنٛدِ شرٕ نِش دِیِن نجات، نفسہٕ نِش شرٕ نِش دِیِن نجات۔ رۄبا پنٕنۍ مغفرت کر عطا، سانٮ۪ن گُناہن کر مغفرت، صغیرہ کبیرہ گُناہ کر معاف، لۄکٕٹۍ بٔڑۍ گُناہ کر معاف، سانٮ۪ن مرحوٗمیٖن مرحوٗماتن کر مغفرت، اسہِ تہِ کر مغفرت، سٲنۍ حاجات روا، سٲنۍ حاجات روا، یِم بیمار تِمن بخش شفا، لا علاج بیمارن بخش شفا۔ اے مولا، اے مولا، یِم بے اولاد چھِ تِمن کر اولاد صالح عطا، یِم بے جوڑ چھِ تِمن کر رُت جوڑ عطا، یِم مقروض چھِ تِہُنٛد قرض کر ادا، یِم پریشان حال چھِ تِہُنٛد پریشٲنی کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سانٮ۪ن عٲبن ستر، سانٮ۪ن عٲبن ستر، سانٮ۪ن گۄنہن مغفرت، ییٚتہِ ییٚتہِ مُسلمان تتہِ کوٚر حفاظت، فلسطیٖن کٮ۪ن مُسلمانن حفاظت، شام کٮ۪ن تہٕ مصر کٮ۪ن فلسطیٖن مُسلمانن کر حفاظت، حرمین شریفن کر حفاظت، مدارسن کر حفاظت، سٲنِس وقفس کر حفاظت، دینی درسگاہن کر حفاظت، سانٮ۪ن قبرستانن حفاظت، سانٮ۪ن عیدگاہن حفاظت، سانٮ۪ن مساجدن حفاظت۔ رۄب، أسۍ چھِ گۄنہگار، أسۍ چھِ ژےٚ مانان، یا اللہ، یا اللہ، أسۍ چھِ چانہِ رحمتٕکۍ وۄمیدوار، ژٕ کر پنٕنۍ رحمت نازل، ژٕ کر پنٕنۍ حفاظت نازل۔ یا اللہ، یِم تہِ نبی اکرم صلی اللہ علیہ وسلم خٲطرٕ لنہِ دعا منگے، تِم کر سٲنِس حقس اندر قبول۔ یِمو شرورو نجات منگے، تِمو شرورو دِ اسہِ تہِ نجات۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين برحمتك يا أرحم الراحمين.